کٔمِس کُن دعوت دِوان؟ رب العالمینس کُن۔ تھوڑا کٔرزیو غور، نکاح تہِ بوٗزِو، مگر غور کٔرزیو۔ امیُک مطلب گوٚو، یُس تہِ داعی آسہِ، نہ گژھِ سُہ کُنہِ علاقس کُن دعوت دیُن، نہ گژھِ سُہ کٲنٛسہِ فردس کُن دعوت دیُن۔ داعی گژھِ دعوت دیُن پننِس معبوٗدِ برحقس کُن۔ داعی گژھِ انسانیتُک رشتہٕ مضبوٗط کرن وول آسُن با حضرت اللہ۔ مے سوٗزمکھ اللہ تعالیٰ ہس کُن دعوت دِنہٕ وول، یُتُے یوت نہٕ کینٛہہ۔ وسراجا منیرا، مے سوٗزمکھ نپ نپ کرُن ژونگ کائناتس کُن، مے سوٗزمکھ سراجا منیرا، ژونگ بنٲیِتھ کائناتس کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ دُنیاہس ٲسٕے انہِ گٔٹ، کۭژاہ انہِ گٔٹ؟ وَلہٕ بوز۔ وٕچھنہِ کیٛاہ گژھِ؟ مسجد نبوی وٕچھنہِ گژھان یا مسلمان۔ مسجد نبویس تہِ کر رٲچھ، مگر آز چھِ أسۍ اکہِ اہم مسجد خٲطرٕ پریشان، سُہ گوٚو مسجد اقصیٰ۔ عرشہِ والہِ تمام مسلمان مسجدن کر رٲچھ، تمام مسلمان ممالکن کر رٲچھ۔ عرشہِ والہِ، آز گژھ یتھ جماعتس منٛز دعا منگنہٕ پتہٕ مہربان۔ آز کر مسجد اقصاہس پنٕنۍ رٲچھ، آز کر مسجد اقصاہس پنٕنۍ رٲچھ، آز کر قبلہ اولس پنٕنۍ رٲچھ، آز کر عرب و عجم مسلمانن پنٕنۍ رٲچھ۔ یِم سٲنۍ گوٚبرۍ، یِم سانہِ ماجہِ، یِم سانہِ ہمشیر وٕنکیٚنس انتہٲئی زیادٕ پریشان و پشیمان۔ أسۍ چھِ سٮ۪ٹھاہ زیادٕ کمزور تہٕ نوتوان۔ بس چھِ پست یقین چٲنِس تائید و نصرتس پٮ۪ٹھ۔ اگر ژٕ گژھکھ آز مہربان، یہِ پتھر پیومُت قوم تُلہِ ہن ژٕ بیٚیہِ تھوٚد۔ پروردگار، آز تُلُن پتھر پیمٕژ اُمت بیٚیہِ تھوٚد۔ آز کر بیٚیہِ اَسہِ عزت و وقار عطا۔ آمین یا رب العالمین۔ مسجد نبوی وٕچھنہِ گژھان یا مسلمان، ہٲنی بنے میٖتۍ فان جانو پان مدینس۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم: حبب إلي من الدنياكم النساء والطيب وجعلت قرة عيني في الصلاة. وقال عليه الصلاة والسلام: تزوجوا الودود الولود فإني مكاثر بكم الأمم، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آنچہِ گُپھ تہٕ سیدو دنیا و دین۔ آنچہِ گُپھ تہٕ سیدو دنیا و دین۔ بود ارشاد رب العالمین۔ بود ارشاد رب العالمین۔ آنچہِ ثٲبت شُد بہ اخبار رسول۔ آنچہِ ثٲبت شُد بہ اخبار رسول۔ با دل و جانم کنم آرا رسول۔ با دل و جانم کنم آرا رسول۔ گنجِ حکمت یم حدیثِ مصطفیٰ۔ گنجِ حکمت یم حدیثِ مصطفیٰ۔ اہلِ دینن سارنٕے أتھۍ منٛز شفا۔ رۄبا چھُم تمنا یہ جگر لیل و نہار۔ خواب منٛز وٕچھِہن رسولِ کردگار۔ خواب منٛز وٕچھِہن رسولِ کردگار۔ گر وٕچھن یک بار آن بحرِ کرم۔ سرورِ ملک و عرب شاہِ عجم۔ سرورِ ملک و عرب شاہِ عجم۔ بس کینٛہہ تمنا درٛام نا بے لول عام۔ کینٛہہ تمنا درٛام نا بے لول عام۔ یا الہی رحمت کی آثار ہاو۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ تمام پیغمبرانِ عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرو، اگر تُہۍ ریکارڈ کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ۔ یہِ چھِ میٲنۍ گُزٲرِش۔ تُہۍ چھِو مسجدِ منٛز، مےٚ سۭتۍ کوٚروٕ وعدٕ، لایو گژھِ نہٕ کینٛہہ۔ ریکارڈ کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ۔ مجلس چھِ مجلس نکاح دۄن اُمت چٮ۪ن عظیٖم کورٮ۪ن تہٕ عظیٖم گوٚبرن تتھ عظیٖم رشتس منٛز گنڈنُک سُہ اہم عہد و پیمان، یتھ أسۍ ونان چھِ نکاح، یتھ أسۍ ونان چھِ ازدواجی زندگی، یتھ أسۍ ونان چھِ حقوق الزوجین، یتھ أسۍ ونان چھِ دۄن بٲژن ہُنٛد رشتہٕ، یُس درٛامُت نکاح ینکح منٛز۔ نکاح ینکح گوٚو دۄن جوڑن ہُنٛد پانہٕ ؤنۍ مِلاپ کرُن، پانہٕ ؤنۍ نزدیٖکی حٲصِل کرٕنۍ۔ یہِ نزدیٖکی ٲسۍ حٲصِل کران دورِ جاہلیتس منٛز لوٗکھ ژورو طریٖقو۔ کٔژو طریٖقو؟ ژورو طریٖقو۔ ترٛےٚ طریٖقہٕ کٔرۍ زٔمیٖن بوس، ترٛےٚ طریٖقہٕ کٔرۍ دفن محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اکھ طریٖقہٕ تھوو باقٕے اسلامن، پیغمبر اسلام صلی اللہ علیہ وسلم ہن۔ سُہ گوٚو، کورِ مٲلِس گژھِ گوٚبرٕ مول کورِ مانٛگہِ۔ یہِ طریٖقہٕ۔ أسۍ سوزو کورِ مٲلِس پیغامِ نکاح۔ أسۍ سوزو کورِ مٲلِس پیغامِ نکاح۔ پتہٕ کرِ کورِ مول سون پیغام قبوٗل۔ قبوٗل کرنہٕ پتہٕ گژھِ باضٲبطہٕ طور مجلس۔ مجلس منٛز آسن ولی حٲضِر، بیٚیہِ آسن زٕ عٲدِل گواہ حٲضِر، بیٚیہِ آسہِ لڑکہٕ حٲضِر، بیٚیہِ آسن أمِس سۭتۍ زٕ عٲدِل گواہ حٲضِر۔ امہِ پتہٕ سپدِ خطبہ نکاح، بیٚیہِ سپدِ ایجاب و قبوٗل۔ اکھ سپدِ خطبہ نکاح، بیٚیہِ سپدِ ایجاب و قبوٗل، تہٕ گٔے یِم زٕ بٲژ پانہٕ ؤنۍ حلال۔ کیٛاہ گٔے پانہٕ ؤنۍ؟ حلال۔ یہِ طریٖقہٕ تھوو زِندٕ تہٕ باقٕے محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یِم وۄنۍ امہِ بغٲر ٲسۍ ترٛےٚ طریٖقہٕ، تِم تہِ بوٗزِو۔ اکھ طریٖقہٕ اوس، یورٕ گٔژھِتھ چھِ پرٕنۍ بخاری کتاب النکاح۔ راویہ چھِ چٲنۍ تہٕ میٲنۍ موج، ییٚمِس ناو عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا، ییٚمہِ سٕنٛدِس عظمتس منٛز قرآن مجیدس اندر اکھ رکوع کوٚر نٲزِل پروردگارن۔ اکھ آیہِ نہٕ، زٕ آیہِ نہٕ، ترٛےٚ آیہِ نہٕ، ژور آیہِ نہٕ، 10 آیاتِ بینات کٔرۍ نٲزِل۔ یِمن 13 پارن اندر، 114 سورہ مبارکن اندر، أمِس ماجہِ ہٕنٛدِس عصمتس پٮ۪ٹھ، أمِس ماجہِ ہٕنٛدِس عظمتس پٮ۪ٹھ، أمِس ماجہِ ہٕنٛدِس پاک دامن آسنس پٮ۪ٹھ پروردگارن۔ یِہوٚے موج کرن بیان، ناو کیٛاہ چھُس؟ عائشہ۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ دپان، ییٚلہِ میون سردار، ییٚلہِ تُہُنٛد سردار، ییٚلہِ میانہِ دِلُک قرار، تُہنٛدِ دِلُک قرار محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ مبعوث فرماونہٕ، ییٚلہِ تِمن آیہِ نبوتٕچ تاج پوشی کرنہٕ، ییٚلہِ تِمن آو نبوتُک عظیٖم دستارِ مبارک سرِ مبارکس پٮ۪ٹھ تھاونہٕ، ییٚلہِ پروردگارن ووٚنُس، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا وداعیا الی اللہ باذنہ وسراجا منیرا۔ اے میانہِ بڑِ پیغمبر صلی اللہ علیہ وسلم، انا ارسلناک، أسی چھی ژےٚ سوزن وٲلۍ۔ أسی چھِ ژےٚ مقرر کرن وٲلۍ۔ يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا۔ اے میانہِ بڑِ پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم۔ مے بنومُکھ دُنیا خٲطرٕ گواہ، مے بنومُکھ دُنیاہس بشارت بوزناون وول، مے بنومُکھ نافرمانن خوف دِنہٕ وول، مے بنومُکھ وداعيا إلى الله بإذنه، مے بنومُکھ رب العالمینس کُن دعوت دِنہٕ وول۔ کٔمِس کُن دعوت دِوان؟ رب العالمینس کُن۔ تھوڑا کٔرزیو غور، نکاح تہِ بوٗزِو، مگر غور کٔرزیو۔ امیُک مطلب گوٚو، یُس تہِ داعی آسہِ، نہ گژھِ سُہ کُنہِ علاقس کُن دعوت دیُن، نہ گژھِ سُہ کٲنٛسہِ فردس کُن دعوت دیُن۔ داعی گژھِ دعوت دیُن پننِس معبوٗدِ برحقس کُن۔ داعی گژھِ انسانیتُک رشتہٕ مضبوٗط کرن وول آسُن با حضرت اللہ۔ مے سوٗزمکھ اللہ تعالیٰ ہس کُن دعوت دِنہٕ وول، یُتُے یوت نہٕ کینٛہہ۔ وسراجا منيرا، مے سوٗزمکھ نپ نپ کرُن ژونگ کائناتس کُن، مے سوٗزمکھ سراجا منيرا، ژونگ بنٲیِتھ کائناتس کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ دُنیاہس ٲسٕے انہِ گٔٹ، کۭژاہ انہِ گٔٹ؟ وَلہٕ بوز۔ فرماوان، 10 کھۄتہٕ کم انسان ٲسۍ أکِس خاتوٗنہِ سۭتۍ پنٕنۍ لمحات کران بسر۔ کٔژ؟ 10 کھۄتہٕ 9، 8، 7، 6، 5، 4، 3۔ یِم ٲسۍ کران أکِس خاتوٗنہِ سۭتۍ پنٕنۍ نفسٲنی خٲہِش پوٗرٕ۔ کیٛاہ ٲسۍ کران؟ نفسٲنی خٲہِش پوٗرٕ۔ ییٚلہِ أمِس خاتوٗنہِ اوس حمل ٹھہران، ییٚلہِ أمِس خاتوٗنہِ اوس زچگی ہُنٛد تکلیف کران، ییٚلہِ أمِس خاتوٗنہِ اوس دردِ زیٚہہ کران، ییٚلہِ أمِس خاتوٗنہِ اوس پننِس اولادس ولادت دِنُک وق واتان، یہِ ٲس یِمن 10 ؤنی، 9 ؤنی، 8 ؤنی، 7 ؤنی، 6 ؤنی انان بُلٲیِتھ۔ کیٛاہ ٲسٕکھ انان؟ بُلٲیِتھ۔ ییٚلہِ بچس ولادت دی ہے، پتہٕ ٲس أمِس ولادت لبن وٲلِس بچس یِمو 9، 8، 7، 6 منٛز کٲنٛسہِ کُن کران منسوٗب۔ دپان ٲس، "یہِ چھُ مےٚ چون۔" أمِس اوس نہٕ انکار کرنس نہ وتھ، نہ اجازت، نہ وتھ، نہ اجازت۔ أمِس اوس یہِ بچہِ پٮ۪وان پالُن، أمِس اوس یہِ بچہِ پٮ۪وان۔ یہِ اوس اکھ طریٖقہٕ نکاحُک۔ کتھ چھا فکرِ تاران؟ یہِ اوس اکھ طریٖقہٕ۔ دوٚیِم طریٖقہٕ اوس، اکھ بے ضمیٖر مرد اوس، اکھ کمزور عقلہِ وول مرد اوس، اکھ کم رفتار تہٕ کم گفتار مرد اوس، اکھ کم عقل مرد اوس، پننہِ خاندارنہِ کران کٲنٛسہِ بٔڑِس حسب نسب وٲلِس مردس حوالہٕ۔ رٮ۪تس، 2 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن۔ ییٚلہِ أمِس اطمینان میلہِ ہے، أمِس میانہِ گرٕ واجنہِ میوٗل وۄنۍ ہُمِس سۭتۍ لمحات بسر کرنہٕ پتہٕ اولاد۔ یہِ بنے وۄنۍ أکِس بچہٕ سٕنٛز موج بنن واجِنۍ۔ ییٚلہِ أمِس اطمینان اوس گژھان، ہُمِس بٔڑِس مٔہنی سٕنٛدِ نطفہٕ چھِ وۄنۍ میٲنۍ گرٕ واجِنۍ اولاد لبن واجِنۍ، اولاد حٲصِل کران، ادٕ اوسُس واپس انان۔ اتھ نکاحس ٲسۍ ونان تمہِ ساتہٕ نکاحِ استبضاع۔ کیٛاہ ٲسِس ونان؟ نکاحِ استبضاع۔ یہِ اوس دوٚیِم طریٖقہٕ نکاحُک۔ ترٛیٚیِم طریٖقہٕ اوس نکاحُک، مکانس نٮ۪برٕ کنہِ اوس آسان جنڈٕ گٲڑِتھ۔ یہِ ٲس انڈیکیشن۔ اگر کٲنٛسہِ پنٕنۍ نفسٲنی خٲہِش چھِ پوٗرٕ کرٕنۍ، سُہ گژھِ یتھ مکانس منٛز دٲخل۔ کتھ مکانس منٛز؟ یتھ نٮ۪برٕ کنہِ کیٛاہ اوس آسان؟ جنڈٕ گٲڑِتھ۔ مگر ییٚلہِ آیہِ مبعوث فرماونہٕ جناب محمد رسول اللہ، صلى الله عليه وسلم هدم كل نكاح الجاهلية۔ یِم تمام طریٖقہٕ کٔرۍ زٔمیٖن بوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ کُس طریٖقہٕ تھووُکھ باقٕے؟ یُس طریٖقہٕ از چھُ مُسلمانن منٛز تہٕ با ایٖمانن منٛز نظرِ یِوان۔ أتھۍ طریٖقس بوٚر لول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٔلۍ پرٛٲنۍ بدعت، مون سنت اہلِ یقینو۔ یہِ انہِ گٔٹ کٔر دوٗر، یہِ انہِ گٔٹ واتنٲو اختتامس کٔمۍ؟ ژٔلۍ پرٛٲنۍ بدعت، مون سنت اہلِ یقینو۔ لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدیٖنس۔ لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدیٖنس۔ اوے ووٚنُس انور صٲبن، دوٚپُن، یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ گژھکھ نہ از یِمن میانٮ۪ن کورٮ۪ن، میانٮ۪ن گوٚبرن، میانٮ۪ن یِمن کورِ مالٮ۪ن، گوٚبرٕ مالٮ۪ن، ونن والٮ۪ن تہٕ بوزن والٮ۪ن مہربان۔ آمین۔ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سرو وٕچھہکھ یِم گٔمی سرشار مدیٖنس۔ وٕچھنہِ کیٛاہ گژھِ؟ مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ مسجد نبویس تہِ کر رٲچھ، مگر از چھِ أسۍ اکہِ اہم مسجد خٲطرٕ پریشان، سُہ گوٚو مسجد اقصیٰ۔ عرشہِ والہِ تمام مُسلمان مسجدن کر رٲچھ، تمام مُسلمان ممالکن کر رٲچھ۔ عرشہِ والہِ از گژھ یتھ جماعتس منٛز دعا منگنہٕ پتہٕ مہربان۔ از کر مسجد اقصاہس پنٕنۍ رٲچھ، از کر مسجد اقصاہس پنٕنۍ رٲچھ، از کر قبلہ اولس پنٕنۍ رٲچھ، از کر عرب و عجم مُسلمانن پنٕنۍ رٲچھ۔ یِم سٲنۍ گوٚبرۍ، یِم سانہِ ماجہِ، یِم سانہِ ہمشیر وٕنکیٚنس انتہٲیی زیادٕ پریشان و پشیمان۔ أسۍ چھِ سٮ۪ٹھاہ زیادٕ کمزور تہٕ نوتوان۔ بس چھِ پست یقین چٲنِس تائید و نصرتس پٮ۪ٹھ۔ اگر ژٕ گژھکھ از مہربان، یہِ پتھر پیومُت قوم تُلہِ ہن ژٕ بیٚیہِ تھوٚد۔ پروردگار، از تُلُن پتھر پیمٕژ اُمت بیٚیہِ تھوٚد۔ از کر بیٚیہِ اَسہِ عزت و وقار عطا۔ آمین یا رب العالمین۔ مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ فانی بنیمٕتۍ فان جانو پان مدیٖنس۔ اسلٲمی طریٖقہٕ نکاح کرن والیو، پیغام چھُ وۄنۍ نکاحُک بوزناوان قرآن مجید کہِ حوالہٕ۔ یہِ ژور آیاتِ بینات پرنہٕ پتہٕ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس رۄبِ کائنات دپان چھُس، تۄہہِ کوٚروٕ اسلٲمی طریٖقہٕ پنُن رشتہٕ قٲیِم، اتھ کٔرنو اللہ تعالیٰ دۄہ کھۄتہٕ دۄہ پوچھر عطا، بیٚیہِ کٔرنو دۄہ کھۄتہٕ دۄہ اتھ سکوٗن و قرار عطا، امن و شانتی عطا۔ مگر ونہو کمہِ سۭتۍ روزِ وۄنۍ رشتہٕ مضبوٗط؟ یہِ چھُ ونان رۄب، کمہِ سۭتۍ روزِ رشتہٕ مضبوٗط؟ داجہِ سۭتۍ روزِ؟ ڈاوری سۭتۍ روزِ؟ رسمو سۭتۍ روزِ؟ رٮ۪واج سۭتۍ روزِ؟ زوٗل کرنہٕ سۭتۍ روزِ؟ گٮ۪وَن وان لاگنہٕ سۭتۍ روزِ؟ اسراف کرنہٕ سۭتۍ روزِ؟ تبذیر کرنہٕ سۭتۍ روزِ؟ فضوٗل خرچی کرنہٕ سۭتۍ روزِ؟ نہ۔ فرماوان، اگر یژھان چھُ سٲنِس نکاحس گژھِ پوچھر دیُن پروردگار، سٲنِس نکاحس گژھِ کامیٲبی تہٕ کامرٲنی کرُن عطا پروردگار، تیٚلہِ چھُ شیٚش بوزناوان قرآن مجید تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، خیر النکاح برکہ۔ اگر یژھان چھُ میون نکاح گوٚژھ خر وول نکاح بنُن، میون نکاح گوٚژھ برکت وول نکاح ثٲبت گژھُن، رۄبا یِمن نکاحن کر خیر عطا، یِمن نکاحن کر برکت عطا۔ سانٮ۪ن عالمہٕ چٮ۪ن کورٮ۪ن سان کر میانٮ۪ن یِمن دۄن کورٮ۪ن تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ عالمہٕ کٮ۪ن گُلن سان کر میانٮ۪ن یِمن دۄن گوٚبرن رٲچھ تہٕ حفاظت عطا، یتھ جماعتس رٲچھ تہٕ حفاظت عطا، سانٮ۪ن گوٚبرن تہٕ سانٮ۪ن بُزرگن حفاظت عطا۔ آمین یا رب العالمین۔ اسلام چھُ ونان، اگر یژھان چھُکھ میون نکاح گژھِ خٲر وول نکاح بنُن، میون نکاح گژھِ برکت وول نکاح بنُن، تیٚلہِ تھٲیزِ ڈائریکشن یاد، ایسرہ مؤونہ۔ تیٚلہِ چھُ اسلام ونان، نکاحس منٛز دیٖزِ بڑٕ آسٲنی ہُنٛد کردار ہٲیِتھ تہٕ بٲیِتھ۔ یِتھ پٲٹھۍ یِمو گوٚبرو وٕنکیٚنس ہوو، یِمو کورِ مالیو تہٕ گوٚبرٕ مالیو وٕنکیٚنس ہوو بڑٕ سادگی سان۔ وعدٕ چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیا ؤنۍتن، ہتا یِمن نا لوگُے اتہِ تُمبکھ نٲر، ہتا اتہِ نا ونوُنُے، ہتا اتہِ نا زوٗلٕے، ہتا اتہِ نا رسم تہٕ رٮ۪واجی۔ دُنیا ؤنۍتن، مگر سانہِ خٲطرٕ چھُ کٲفی تہٕ شٲفی، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، اگر یژھان چھُ نکاح گژھِ بنُن خیر وول تہٕ برکت وول، تیٚلہِ زیٖزیو نکاحس منٛز کم خرچہٕ پیش کٔرِتھ، تیٚلہِ کٔرۍزیو نہٕ نکاحس اندر اسراف تہٕ تبذیر، تیٚلہِ کٔرۍزیو نہٕ فضوٗل خرچی کینٛہہ۔ ییٚمۍ از مقروض بنٲے کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ از چھِ شکایت یِوان، کورِ مٲلۍ چھِ لون کران، گوٚبرٕ مٲلۍ چھِ لون کڑان، امہِ موٗجوٗب کہِ مےٚ گژھِ روزُن سٹیٹس برابر، سماجس منٛز گژھٕ بہٕ یُن ماننہٕ، مےٚ گژھِ سوشلی میلُن سٮ۪ٹھاہ ویٹیج، بہٕ گژھٕ سماجس اندر یُن ماننہٕ۔ خاندر اوسا کِنہٕ کتھٕ؟ راتس ٲسۍ زٕ گٮ۪ون وٲلۍ، مردن منٛز اوس الگ تہٕ زنٮ۪ن منٛز اوس الگ۔ ہتا چھکرِ بچہِ کیٛاہ ٲس؟ ہیا ہکٕٹ کیٛاہ ٲس؟ ہیا یِم کورِ کیٛاہ آسہٕ ونان؟ گوٚبٕرۍ کیٛاہ ٲسۍ چاے پھِران؟ ہتا تتہِ کیٛاہ اوس ماحول؟ راتھ اوس سٮ۪ٹھاہ زیادٕ اچھلتے کودتے جذباتی انداز میں ہم نے ادھر رات دیکھی، لیکن ان سبھی چیزوں کو اسلام نہ آج تک پسند کیا ہے، نہ آج کے بعد پسند کرنے والا ہے۔ اسلام کہتا ہے کہ پنُن نکاح بنٲیِو سہل تہٕ آسان۔ مگر بدقسمتی چھُ قومس، ییٚتہِ چھُ قوم اسراف تہٕ فضوٗل خرچی کرنس منٛز دِوان اتحاد و اتفاق پیش کٔرِتھ۔ امہِ ساتہٕ چھِ حنفی تہِ کُنی، اہل حدیث تہِ کُنی، شافعی تہِ کُنی، دیوبندی تہِ کُنی، سٲری مسلمان چھِ فضوٗل خرچی پٮ۪ٹھ ہاوان اتحاد تہٕ اتفاق۔ صرف چھِ دیٖنس منٛز یِمن مسلمانن یِوان اختلاف نظرِ، یِمن چھِ سالہٕ ترامہِ پٮ۪ٹھ اتحاد و اتفاق۔ ژور چھِ بیٚہوان سالہٕ ترامہِ، اَکہِ اَندٕ حنفی، بیٚیہِ اَندٕ اہل حدیث، بیٚیہِ اَندٕ بریلوی، بیٚیہِ اَندٕ دیوبندی۔ ژوروے چھِ ٹھیلہٕ تُلان۔ کٲنٛسہِ کوٚرا ٹھیلس انکار؟ انکار کوٚرا؟ کٲنٛسہِ کوٚرا رِستس انکار؟ کٲنٛسہِ کوٚرا گۄشتابس انکار؟ کٲنٛسہِ کوٚرا 6 کوینٹلن انکار؟ کٲنٛسہِ کوٚرا ہکٕٹ کرنس انکار؟ اختلاف کوٚرُکھ بس کھۄر رلاونس پٮ۪ٹھ۔ اسہِ اوس برونٛٹھٕے وننہٕ آمُت، ییٚلہِ اکھ کھۄر تھٲیِو دوٗر، یاد ہسا تھٲیزیو۔ ییٚلہِ صفن منٛز کیٛاہ تھٲیِو دوٗر؟ ییٚلہِ نہٕ کھۄر رلٲیِو صفن اندر، یہِ اختلاف روزِوٕ نہٕ صرف دُنیاہس منٛزٕے یوت ظٲہری طور، یہِ اختلاف واتِوٕ دِلن تام۔ یہِ کوٚت واتِوٕ؟ دِل تہِ سیٚدنیو نہٕ توٚت تام کینٛہہ، یوٚت تام نہٕ تِتھَے پٲٹھۍ صفہٕ کٔرِو، یِتھ پٲٹھۍ صفہٕ تۄہہِ رلٲیوٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ہے، کینٛہہ چھُکھ توٚتام اسلٲمی دعوہس منٛز پزیور، یوٚتام نہٕ بیٚیِس مسلمان سُنٛد آسٮ۪کھ خیر خواہ، یوٚتام نہٕ بیٚیِس مسلمان سُنٛد آسٮ۪کھ بِہی خواہ، یوٚتام نہٕ بیٚیِس مسلمانس آسٮ۪کھ رٕژر دِنہٕ وول، خیر و بلٲیی ہُنٛد کردار ہاوان تہٕ باوان وول، توٚتام چھُکھ نہٕ دعوایہِ اسلامس اندر پزیور کینٛہہ۔ پسند کوٚر اسلامن نکاحس منٛز گژھِ آسٕنۍ سادگی۔ یہِ کٔرزِ پننہِ خٲطرٕ تہِ پسند، یہِ کٔرزِ پننِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ پسند۔ یِمن نکاحن کٔرزِ اپریشیٹ۔ تعاونوا علی البر والتقوی ہس تحت کٔرزِ یِمن نکاحن مبارک بٲدی۔ یِتھ نہٕ تِمن نکاحن کرکھ مبارک بٲدی ییٚتہِ اسراف تہٕ تبذیر آسہِ، تِمن نکاحن کٔرزِ مبارک بٲدی ییٚتہِ سادگی آسہِ۔ یہِ کٔرِو عام، اتھ منٛز تھٲیِو اتحاد و اتفاق۔ اختلاف کٔرِو تٔمِس گرٕ وٲلِس سۭتۍ یُس گرٕ وول راتس مایکہِ پٮ۪ٹھ گٮ۪وُن لاگہِ، تٔمِس سۭتۍ کروا اختلاف؟ کرو اختلاف۔ باقٕے چھِ أسۍ سٲری مُسلمان۔ بہٕ چھُس حنفی جامعہس منٛز وٕنکیٚنس خطبہ نکاح دِوان۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، أسۍ چھِ حنفی تہٕ اہل الحدیث الگ الگ۔ حنفی بوے تہٕ اہل الحدیث بوے، أسۍ سٲری ٲسۍ راتھ تہِ نمتہٕ ماز، أسۍ سٲری چھِ از تہِ نمتہٕ ماز، أسۍ سٲری روزو پگاہ تہِ نمتہٕ ماز۔ کٕہٕنۍ تہِ اجازت چھُنہٕ أکِس اکھ حکمِ کفر دِنس، أکِس اکھ تیز کرنس، أکِس اکھ استحصال کرنس، أکِس اکھ، اللہ بچٲیِن، اللہ بچٲیِن، ڈاؤن فال کرنس۔ ییٚمِس تکبر تہٕ گھمنڈ گوٚو، only I am, only I am۔ سُہ کوٚر نہٕ پسند اسلامن کینٛہہ۔ اسلامن دوٚپ، ترٛےٚ چیٖز گژھن آسٕنۍ مُسلمانس۔ کٔژ چیٖز؟ مےٚ کُن تھٲیزیو توجہ۔ فرمووُن، صحیح مسلم تہٕ صحیح بخاری کِس حدیث مبارکس اندر فرمووُکھ، من اکل ذبیحہ، ییٚمۍ مُسلمانن سون ذبیحہ کھیوٚو۔ کیٛاہ کھیوٚن؟ سون ذبیحہ۔ مےٚ کُن تھٲیزیو توجہ۔ ترتیٖب وٕچھ کیٛاہ چھِ حدیث مبارکس۔ گۄڈٕنیتھ فرمووُکھ، من صلی صلاتنا، ییٚمۍ سٲنۍ نماز پٔر، یۄس أسۍ پران چھِ پانٛژھ وقت نماز۔ حنفی بوے تہِ کران تکبیر تحریمس منٛز اللہ اکبر، بہٕ تہِ کران۔ حنفی بوے چھا کران بیٚیہِ کانٛہہ؟ اللہ اکبر۔ یہِ تہِ تھاوان قبلس کُن زٕ اتھ، بہٕ تہِ تھاوان قبلس کُن۔ یِتھ پٲٹھۍ گژھِ نہٕ کرُن تکبیر تحریمہ کینٛہہ۔ عام چھِ کران یِتھ پٲٹھۍ، اللہ اکبر، یہِ چھُ غلط۔ یِتھ پٲٹھۍ گژھِ کرُن، اللہ اکبر، یعنی یِم قبلس کُن گژھن دۄشوے اتھٕ آسٕنۍ۔ کتھ کُن؟ فرمووُکھ، ییٚمۍ سٲنۍ نماز پٔر۔ کٔمۍ سٕنٛز نماز؟ رسول اللہ صلی اللہ علیہ وسلم۔ نماز چھِ بس اکھ۔ نماز چھَنہٕ پانٛژھ تہٕ شےٚ کینٛہہ۔ نمازِ ہُنٛد رہبر تہِ چھُ محمد رسول اللہ۔ ییٚمۍ سٲنۍ نماز پٔر۔ امہِ پتہٕ واستقبل قبلتنا، بیٚیہِ کوٚرُن پنُن رۄخ سٲنِس قبلس کُن۔ قبلہٕ چھُ کُنُے، الحمدللہ، یہِ روزِ تہِ کُنُے۔ روزِ نا؟ کِنہٕ قبلہٕ بدلاوو؟ اکھ پٔرٕن سٲنۍ نماز، بیٚیہِ کوٚرُن پنُن روے سٲنِس قبلس کُن، یُس قبلہٕ مقرر آو یتھ اُمتس کرنہٕ۔ سُہ کُس چھُ؟ سُہ گوٚو مسجد حرام۔ سُہ کیٛاہ گوٚو؟ مسجد بیت اللہ۔ اکھ پٔرٕن سٲنۍ نماز، بیٚیہِ کوٚرُن قبلس کُن سٲنِس رۄخ۔ وَأَكَلَ ذَبِيحَتَنَا، بیٚیہِ کوٚرُن سون ذبیحہ کھٮ۪نُک کردار پیش۔ مُسلمانن ہُنٛد ذبیحہ چھُ جانور کرُن رویہِ قبل، تٔمِس ژٹٕنۍ شاہ رگ، شاہ رگ ژٹان ژٹان تٔمِس پرُن بسم اللہ واللہ اکبر یا بسم اللہ اللہ اکبر، دۄشوے لفظ چھِ آمٕتۍ۔ بسم اللہ اللہ اکبر، بسم اللہ واللہ اکبر۔ اکھ کھیوٚن سون ذبیحہ، بیٚیہِ پٔرٕن سٲنۍ نماز، بیٚیہِ کوٚرُن رۄخ سٲنِس قبلس کُن۔ فذلك المسلم، یہِ گوٚو مُسلمان۔ یِم سٲری چیٖز چھِ اَسہِ سارنٕے، صرف گژھِ نہٕ شرک آسُن۔ شرکس چھُو نہٕ پروردگار معاف کران۔ أسۍ سٲری چھِ الحمدللہ شرکہٕ نِش پاک تہٕ منزہ، نماز تہِ چھِ پران الحمدللہ، قبلس کُن چھِ رۄخ تہِ کران الحمدللہ، ذبیحہ تہِ چھُ سُے کھٮ۪وان، جٹکہٕ چھِنہٕ کھٮ۪وان کینٛہہ۔ جٹکہٕ کھٮ۪وا؟ جٹکہٕ چھِنہٕ کھٮ۪وان۔ یِہوٚے گوٚو مُسلمان۔ پتہٕ متہٕ ژٔٹتن یہِ جمعیت اہل حدیث جموں کشمیرٕچ ممبرشپ۔ جمعیت اہل حدیث جموں کشمیرٕچ ممبرشپ چھنہٕ جنتٕچ سرٹیفکیٹ۔ متہٕ ٲسۍتن پتہٕ سٲنِس جماعتس سۭتۍ۔ توحید گژھٮ۪س آسُن، نماز گژھٮ۪س آسُن، سٲنِس قبلس کُن گژھٮ۪س رۄخ آسُن، بیٚیہِ گژھٮ۪س آسُن سون ذبیحہ۔ شرک تہٕ بدعت گژھٮ۪س نہٕ آسُن کینٛہہ۔ یہِ چھُ مُسلمان در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ أمۍ سٕے مُسلمانس چھُ وننہٕ یِوان، ییٚلہِ یہِ نکاح کوٚرُتھ، سادگی سان تہِ کوٚرُتھ۔ بہٕ چھُس پوینٹ پتہٕ پوینٹ ونان۔ مسجد منٛز کوٚرُتھ، الحمدللہ۔ سادگی سان کوٚرُتھ، الحمدللہ۔ تہٕ وۄنۍ چھے چانہِ دیندٲری امتحان۔ اوٚتام چھِ سٲری ونان، بہٕ چھُس دیندار۔ واریاہ چھِ بڑٮ۪ن بڑٮ۪ن مولوین اتھِ نکاح پرناوان مسجدن منٛز۔ دپان حرام، واریاہ چھِ ونان حرام، بتہٕ میوٚنٛڈ نہٕ کینٛہہ۔ حرام، حرام گژھِ نہٕ کرُن۔ نسا ہے، بہٕ یِمے مسجد منٛز، اپٲری نیرے بہٕ واپس۔ اگر لڑکہٕ نکاح کرنہٕ پتہٕ، اگر گوٚبرٕ مول نکاح کرنہٕ پتہٕ، ایجاب قبول کرنہٕ پتہٕ اندر اژِ کورِ مٲلِس چایہِ کپا چیٚیہِ، اگر بتہٕ پھوٚل تہِ کھٮ۪مو، حرام چھا؟ حرام چھا؟ اگر بتہٕ پھوٚل کھٮ۪مو، مگر گژھِ آسُن سادگی سان۔ وۄنۍ چھِ واریاہ کورِ مٲلۍ اورے واریاہن دیندار لڑکن کمپیل کران، مےٚ کُن تھٲیزیو توجہ۔ دپان چھِس، مےٚ چھُ سماجس منٛز عزت، توتہِ یِیِو 10-13 نفر۔ لڑکہٕ چھُ دیندار، سُہ دپان، بہٕ یِمہٕ ہا اکھ زٕ لڑکہٕ ہٮ۪تھ، پنٕنۍ دوس یا پنٕنۍ رشتہٕ دار، سادٕ سان تھٲیزِ تتہِ چایہِ کپا یا تھٲیزِ بتہٕ میوٚنٛڈا۔ مگر واریاہ کورِ مٲلۍ چھِ، تِم چھِ دپان، مےٚ چھُ سماجس منٛز عزت، مےٚ کیٛاہ ونن ملہٕ اکڑ مُسلمان، مےٚ کیٛاہ ونن اکڑٕکۍ مُسلمان، مےٚ کیٛاہ ونن سیٖرِکۍ مُسلمان، مےٚ کیٛاہ ونن ویجبیارِکۍ مُسلمان، توتہِ ییٖزِ 10-13 نفر ہٮ۪تھ، مےٚ روزِ شاید امے سۭتۍ عزت، امے سۭتۍ روزِ عزت۔ عزت چھا أتھۍ 30 تہٕ 40 نفرن منٛز؟ تِم گژھن انٕنۍ کرایہِ پٮ۪ٹھ کرٛہِنۍ کوٹھ پتلون، پتہٕ گژھن 30 گاڑِ آسنہِ ٹِٹی۔ ہر أکِس میٖلس پٮ۪ٹھ گژھِ آسٕنۍ ٹِٹی۔ ہر أتھۍ منٛز چھا عزت؟ عزت کتھ منٛز؟ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم یِمن اللہ تعالیٰ ہن عزتُک وعدٕ چھُ کوٚرمُت اسلامس منٛز۔ کتھ منٛز؟ فمهما ابتغينا العزة بغيره أذلنا الله۔ ییٚلہِ ژٕ یِمن کوٹ پینٹن منٛز یِم کرایہِ پٮ۪ٹھ چھُ سالٕرۍ انان 80، 80 تہٕ 100، 100 نفر، پتہٕ چھُ 100 گاڑِ کورِ مٲلِس دباو تراونہٕ خٲطرٕ انان، دپان چھُ شاید چھُ أتھۍ منٛز عزت۔ اسلام چھُ دپان ییٚلہِ گاڑِ عزت ژھٲنٛڈِو، ییٚلہِ کرٛہنِس کوٹ پتلونس منٛز تُہۍ عزت ژھٲنٛڈِو، ییٚلہِ زوٗلس منٛز تُہۍ عزت ژھٲنٛڈِو، ییٚلہِ تُہۍ 23 سِنٮ۪ن منٛز عزت ژھٲنٛڈِو، تیٚلہِ کَرِوٕ ذلیل پروردگار۔ یِتھ پٲٹھۍ از چھِ أسۍ ذلیل، ذلیل چھا؟ 58 مسلمان ممالک، تِم چھِنہٕ ہٮ۪کان قبلہ اولس حفاظت۔ کتھ چھا ہٮ۪کان کانٛہہ کٔرِتھ؟ ذلیل تہٕ خوار۔ امہِ سۭتۍ کیٛاہ گوٚو؟ أسۍ چھِ دوٗن 2 ارب، أسۍ زن آسو 2.5 ارب۔ پھٹکار آسِوٕ، دُتکار آسِوٕ، پوزار آسِوٕ، کتھ آسِوٕ نہٕ کران، کتھ آسِوٕ نہٕ کران کانٛہہ۔ کیازِ؟ یہِ ذلت تہٕ رسوٲیی آسِوٕ تۄہہِ مسلط کٔرمٕژ اسلامس نِش دوٗرٮ۪ر کرنس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚلہِ وۄنۍ سادگی سان نکاح کوٚروٕ، وۄنۍ چھُ تُہنٛدِس دعوہس ریشہ مبارک، گۄڈو ہیوٚر یزار، حنفی آسنس مبارک۔ مہ دِیِو مےٚ اہل حدیث واز پرنہٕ، حنفی آسنس مبارک، اہل حدیث آسنس مبارک، اہل حدیث تہِ مسلمان، حنفی تہِ مسلمان۔ یُتھ نہٕ تکبر گژھِ اہل الحدیثس بہٕ یوت چھُس، یُتھ نہٕ تکبر گژھِ حنفیس بہٕ یوت چھُس۔ ربس نِش چھُ اکوے خانہٕ مول۔ کُس؟ ان اکرمکم عند اللہ اتقاکم۔ یُس ربس کھوژوُن آسہِ۔ پوٚروٕ سادگی سان نکاح، کوٚروٕ سادگی سان نکاح۔ مگر واریاہن ریشلن متعلق چھِ شکایت یِوان، مولوی صٲب، مےٚ مہ حظ ووٚن ریشلہٕ سُنٛد، مولوی صٲب، مےٚ مہ حظ وَن کَلَس پٮ۪ٹھ ٹوٗپۍ تھاوَن وٲلۍ سُنٛد، مےٚ حظ لوٚگُے دھوکہٕ۔ مےٚ حظ دِژاو أمۍ سٕنٛدِس ریشَس، مےٚ حظ دِژاو أمۍ سٕنٛدِس برٛونٛٹھمِس صفس نٮ۪مٲزِ آسنس نکاح پنٕنۍ کوٗر۔ مگر رٮ۪تھٕے حظ گُزریو، أمۍ داڈلن کیٛاہ حظ کوٚر مےٚ سۭتۍ؟ اللہ تعالیٰ چھُ بہتر۔ ہتہٕ حظ میانہِ کورِ کم ستم ژٲلۍ، اللہ تعالیٰ چھُ بہتر۔ ہتہٕ حظ ہوٚتہِ حظ ہٲینم دیندٲری، دوٚپنم نہ سٕژن تہِ چھم نہٕ ضروٗرت۔ ریتہِ حظ ؤژھٕس یہِ ہشہِ موج تہٕ ہیہرٕ باب بیٚیہِ درُے۔ بیٚیہِ ؤژھٕس یِم سارے بیٚنہِ یِم تتہِ آسس۔ شِکس لدن ہٕنٛز چھکھ اوٚنُتھ کیٛاہ؟ شِکس لدن ہٕنٛز چھکھ؟ گۄڈٕ چھِ ہاوان کیٛاہ؟ دیندٲری۔ اسلام چھُ دپان وۄنۍ چھِ نکاح پتہٕ تُہنٛزِ دیندٲری امتحان۔ تُہۍ کیٛاہ کٔرِو أمِس صنفِ نازکس؟ أمِس کورِ سۭتۍ کیٛاہ کٔرِو؟ پامہ دِیہُس۔ اگر رننس منٛز گٔیس خٲمی، درگُزر کٔرِہُسا؟ اگر لِونس منٛز گٔیس خٲمی، درگُزر کٔرِہُسا؟ اگر بستر ترٛاونس منٛز گٔیس خٲمی، درگُزر؟ مےٚ اوس نہٕ لۄکچارس منٛز فکرِ تران، ییٚلہِ فاطمہس ٲسۍ تیار کران، اما چشمانِ مبارک کیازِ ٲسۍ نرم چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ۔ اوسُم نہٕ تران بچپنس منٛز فکرِ۔ پتہٕ ییٚلہِ پانہٕ بنووُس کورِ مول پروردگارن، پتہٕ ییٚلہِ تھوڑا بالغ گوس، پتہٕ توٚرُم فکرِ۔ اگرچہ حضرت علی یس ٲس کفالت تہٕ تربیت کٔرمٕژ پانہٕ محمد رسول اللہ، ییٚمِس تربیت آسہِ کٔرمٕژ محمد رسول اللہ، سۄ تربیت آسیا کمزور؟ کمزور آسہِ۔ مگر امہِ پتہٕ تہِ ییٚلہِ مہرِنۍ بنے، کٲشُر لفظ کوٚر مےٚ استعمال، مہرِنۍ بنے کس؟ فاطمہ۔ ییٚمِس یورے ووٚن محمد رسول اللہ۔ حالانکہ ابا بکر صدیقن کرے خواہش ظٲہِر، فاروق اعظمن کرے خواہش ظٲہِر، أسۍ کرو نکاح کٔمِس سۭتۍ؟ مگر یورے ووٚن مجلس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم حضرت علی یس، ارفع رأسک، کلہٕ تُل تھوٚد۔ تُلُن کلہٕ تھوٚد، وَن دِل کیٛاہ چھُ یژھان؟ فاطمہ سۭتۍ کرکھا نکاح؟ اہن حظ۔ وَلہٕ أتھۍ نکاحس سۭتۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مگر ییٚلہِ رۄخصتی ہُنٛد وقت ووت، اللہ اکبر، ییٚلہِ یِمن دۄن بٲژن اوس الگ گرٕ بساوُن، ییٚلہِ رۄخصتی ٲس کرٕنۍ، چشمانِ مبارک ٲسۍ نرم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نرم کیازِ ٲسۍ؟ فاطمہ چھِ میانہِ جگرِ مبارکُک ٹُکرٕ۔ فاطمہ چھُ میانہِ جسمِ مبارکُک ٹُکرٕ۔ فاطمہ چھُ میانہِ ییٚمہِ کرٛہنہٕ مادُک حصہٕ۔ یُس فاطمہس قدر کٔرٕم، وۄنۍ گژھٮ۪س قدردان میلُن حضرت علی رضی اللہ تعالیٰ۔ وۄنۍ گژھِ لڑکہٕ میلُن پتہٕ قدردان أمِس کورِ۔ پتہٕ گژھِ کورِ مول میلُن قدردان أمِس کورِ۔ کیازِ دُنیا منٛز نیران نیران کٔر وصیت تہٕ نصیحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مردن، پٔرۍزیو یورٕ گٔژھِتھ۔ سنن ابن ماجہ، کتاب الوصایہ۔ کیٛاہ فرمووُکھ؟ استوصوا بالنساء خیرا۔ اے امت کیو مردو، یِم ہا ماتحت چھو یِم خاندارنہِ، یِمن سۭتۍ ہا کٔرۍزیو رُت سلوٗک، یِمن سۭتۍ ہا کٔرۍزیو رُت سلوٗک۔ دیندٲری چھے تیٚلہِ، یہِ ریش تھاوُن چھُے مبارک یِمن گوٚبرن، یِم جوان ریش تھاوان۔ 60 وُہٕرۍ چھِ کمٕے پہم تھاوان، تِم دپان، اسہِ چھُ کشُن یِوان۔ 60 وُہٕرۍ کیٛاہ دپان؟ وۄنۍ چھِ یِم لۄکٕٹۍ تھاوان ریش مبارک یِہنٛدِس ریش تھاونس۔ بیٚیہِ گژھِ یَلہٕ ترٛاوُن، یُس وۄنۍ 40 علاوٕ گوٚو، تٔمِس پزِ نہٕ وۄنۍ دُکوڑا وُکوڑا لاگٕنۍ۔ کِنہٕ لٲگِو؟ وعدٕ کٔرِو، یِم 40 علاوٕ چھِ، أسۍ لاگوٕے نہٕ دُکوڑ۔ نہ، کینٛہہ کٔرِو نہٕ وعدٕ۔ اَمہِ سۭتۍ بٲسِو ظٲہِرَن نہ بٕڑٕ۔ بٕڑٕ بٲسوا؟ تَتہِ چھا پتہٕ نکھٕ وسان، بہٕ چھُسا بٕڑٕ کِنہٕ بہٕ چھُس جوان؟ از وٕچھوا بارہمولہ کیٛاہ گوٚو؟ کالج بس ٲس ایکسکرشنس درٛامٕژ۔ خبر روٗدکھا دُعا یاد یِمن کالج سٹوڈنٹن؟ یِمن اوس وننہٕ آمُت، ییٚلہِ گرِ نیٖرِو دُعا کٔرۍزیو۔ دُعا سا بچاوِ حٲدثہٕ نِش پروردگار۔ از گوٚو بارہمولہس اندر کالج گاڑِ حٲدثہٕ، وٕنۍ 27 سٹوڈنٹ ٲسۍ سوار، اکھ گُزریو آن سپاٹ، ترٛےٚ چھِ کرٹیکل۔ اللہ تعالیٰ کٔرِنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ اکثر آسن ان میرِڈٕے، دٔپِو سٲری آسن ان میرِڈٕے۔ یِم کالجس منٛز پرن وٕنہِ آسن ان میرِڈٕے۔ یہِ چھا موت مانان؟ یہِ چھا 60 وُہُر، یہِ چھا 40 وُہُر، یہِ چھا ان میریڈ۔ مگر یتھ حالتس منٛز گُزرِ انسان، تٔتھۍ حالتس منٛز تُلٮ۪س پروردگار۔ ییٚلہِ مومن شکلہِ گُزرِ انسان، ییٚلہِ دعا پران پران گُزرِ انسان، ییٚلہِ نماز پران پران گُزرِ انسان، نماز پران پران تُلٮ۪س پروردگار۔ ییٚلہِ ریش تھٲیِتھ گُزرِ مسلمان، اللہ اکبر، ریشلن سۭتۍ تُلٮ۪س پگاہ۔ ریشل کم گٔے؟ بناز۔ گۄڈنِکۍ ریشل گٔے انبیاء کرام صلوات اللہ تعالیٰ۔ گۄڈنیتھ اوس پننِس رویہِ مبارکس پٮ۪ٹھ ریشے مبارک یتھ امتس منٛز جناب محمد رسول اللہ۔ کوٗتاہ اوسُس؟ ہتا حنفی بایو، متا کٔرتو اختلاف۔ کوٗتاہ اوسُس؟ زانٛہہ چھُنا ٹکھ دیُتمُت؟ ٹکھ چھُنا دیُتمُت؟ نہ، لڑائی بغٲر ہاو۔ رسول اللہ صلی اللہ علیہ وسلم یُس ریشے مبارک اوس، یپٲرۍ چھُنا ہیوٚتمُت کھورِ سۭتۍ؟ ہیوٚتمُت چھُکھا؟ دُکاٹہِ سۭتۍ چھُکھا زانٛہہ ٹکھ دیُتمُت کِنہٕ یَلہٕ ترٛووُکھ؟ اُمتیَس تہِ ووٚنُکھ، اے پھُلہِ، اگر یژھان چھُکھ میٲنۍ شکل گٔژھ رلٕنۍ کٔمِس سۭتۍ؟ محمد رسول اللہ۔ تیٚلہِ چھِسی بہٕ ونان ریش ترٛاو، ریشس دِزِ نہٕ ٹکھ وکھ، ریشس دِزِ نہٕ ٹکھ وکھ۔ ریش گوٚو پوٚز۔ مےٚ کٔر امِچ اہمیت بیان۔ مگر ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم کہوٹ دِژ، یہِ ثاقب گوٚبُر پرٛزنٲوۍزِہُن، یہِ طفیل گوٚبُر پرٛزنٲوۍزِہُن خاندرٕ پتہٕ، یہِ مشتاق احمد تہٕ الطاف صٲب پرٛزنٲوۍزِہُن خاندرٕ پتہٕ، یہِ نذیر احمد پرٛزنٲوۍزِہُن خاندرٕ پتہٕ۔ سکیل کیٛاہ چھُو؟ ریشا؟ سکیل کیٛاہ چھُو؟ میٹر کیٛاہ چھُو؟ خیرکم لأہلہ، خیرکم لأہلہ، وانا خیرکم لأہلی۔ اگر مشتاق احمدس آسہِ گز لاگُن، یہِ چھا دیندار؟ تیٚلہِ پرٛژھ زِ أمۍ سٕنٛزِ گرٕ واجنہِ۔ گرٕ واجنہِ دٔپۍ زِ، کیُتھ چھُ ژےٚ سۭتۍ؟ ییٚلہِ گرٕ واجِنۍ دَپہِ، یہِ مشتاق احمد چھُ ریش تھٲیِتھ مےٚ سۭتۍ رُت۔ ییٚلہِ مےٚ گرس منٛز کٲم آسان، یہِ چھُم بستر ترٛاونس منٛز سادن، یہِ چھُم گرِ سیُن رننس منٛز، چاے بناونس منٛز سادن، ہیلپ فُل، یہِ چھُم گرچن کامٮ۪ن منٛز سادن، تیٚلہِ دیٖزٮ۪س دیندٲری ہٕنٛز سند۔ یہِ نہٕ چھُس نہٕ بہٕ دِوان، یہِ چھُس دِوان محمد رسول اللہ۔ دیندٲری ہٕنٛز سند دیٖزٮ۪س، ییٚلہِ گرچن کامٮ۪ن منٛز آسہِ کٔمِس سادن؟ کٲشرو کیٛاہ ووٚن؟ مےٚ کُن تھٲیِو توجہ۔ کٲشرو کیٛاہ ووٚن؟ یُس مرد گرِکٮ۪ن سادِ، تٔمِس کیٛاہ ووٚنُکھ؟ لوٚس۔ کیٛاہ ووٚنہس؟ یہِ چھُ لوٚس۔ یہِ چھُ سادن کٔمِس؟ لقد كان لكم في رسول الله أسوة۔ یۄس دِگر نماز وُنۍ پرو، أسۍ نیرو وۄنۍ مختصر کتھ۔ دِگر نماز چھِ اَسہِ خیال پرٕنۍ انشاءاللہ۔ ییٚلہِ دِگر نماز اوس پران محمد رسول اللہ صلی اللہ علیہ وسلم، دِگر نماز پٔرِتھ اوس 9 ؤنی، 12 ٲسۍ ٹوٹل نکاح، نون سانٮ۪ن ماجن ٲسۍ گژھان خبر ہیٚنہِ۔ دِگر نماز پٔرِتھ محمد رسول اللہ، پرٛژھِو پننٮ۪ن نون ماجن۔ اتھ منٛز پرٛژھِو، انہرِش ٲس اکٲے سٲنۍ موج، تٔمِس کیٛاہ اوس ناو؟ عائشہ۔ دپان، بہٕ ونہو کیُتھ اوس بعثت خاوند محمد رسول اللہ۔ دپان، بہٕ ونہو۔ دِگر نماز پٔرِتھ ٲسۍ نوونی اُمت چن ماجن خبر ہیٚنہِ گژھان۔ ییٚلہِ حجرس منٛز ٲسۍ پنٕنۍ قدمہِ مبارک ٹھہراوان، اگر کٲنٛسہِ ماجہِ آسہِ ہے امہِ دۄہ کمزوری جسمٲنی طور روٗزمٕژ، أمۍ آسہِ ہے نہٕ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری روٗزمٕژ، أمۍ آسہِ ہے نہٕ ہیوٚکمُت پانہٕ اوٹ مٲنٛڈِتھ، اوٹ اوسُس مٲنٛڈِتھ دِوان محمد رسول اللہ۔ اگر کٲنٛسہِ اُمت چہِ ماجہِ آسہِ ہے کمزوری روٗزمٕژ، أمۍ آسہِ ہے نہٕ بانہٕ ہیوٚکمُت پانہٕ مٲنٛجِتھ، بانہٕ اوسُس مٲنٛجِتھ دِوان، صاف کٔرِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرمان، واریاہ ؤری چھِ مےٚ سۭتۍ یِم گُزریمٕتۍ۔ بہٕ ٲسٕس لۄکٹُے، 9 ؤرشہِ ٲسٕس، ییٚلہِ مےٚ رۄخصتی سپٕز۔ تُہنٛزِ ماجہِ اوس نہٕ زیادٕ گریلو کامٮ۪ن ہُنٛد تجرُبہٕ، تُہنٛزِ ماجہِ اوس نہٕ زیادٕ گرِچہِ کامہِ تگان۔ تُہنٛز موج تہِ ٲس، موج آسنہٕ پتہٕ اوٹ ہٮ۪وان مانٛڈُن، مگر مےٚ ٲس ژھاوٕج یِوان، سۄ ٲس اوٹٕے نِوان چھکرٲیِتھ۔ ژھاوٕج ٲس مےٚ اوٹ مانٛڈان مانٛڈان یِوان، سۄ ٲس نِوان اوٹٕے چھکرٲیِتھ۔ تُہنٛزِ ماجہِ اوس اوٹ مانٛڈنَے پٮ۪وان آرام۔ ہتو میانیو روحٲنی گوٚبرو، اورٕ اوس تشریف انان تُہُنٛد روحانی مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ اوس آسان آرام مبارکس منٛز عائشہ رضی اللہ تعالیٰ عنہا۔ ہتا میانیو روحانی گوٚبرو، ژٕ تہِ بنکھ کٲنٛسہِ ہُنٛد گرٕ وول۔ ول بوز، کیُتھ اوسُے گرٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقل چھِ ونان عائشہ کرہون بیدار، دپہوس تھکاوٹ چھِ گٔمٕژ واز پران پران، دعوت دِوان دِوان، گامہٕ پتہٕ گامہٕ پھیران پھیران، گلی پتہٕ گلی پھیران پھیران، یہِ دیٖن باوان باوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ بیدار گٔژھِو، اوٹ دِ مٲنٛڈِتھ، ژوٚٹ دِ تیار کٔرِتھ۔ یہِ چھِ عقل ونان، مگر اخلاق مبارک چھُ ونان، ماز ترٲیُس آرام مبارکس خلل، ماز ترٲیُس آرام مبارکس خلل۔ پننہِ دستہِ مبارک ٲسۍ اوٹ مانڈان تہٕ ژوٚٹ بناوان رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژوٚٹ ٲس تیار گژھان، امہِ پتہٕ ٲسۍ گژھان وُزناونہِ چانہِ تہٕ میانہِ ماجہِ عائشہ رضی اللہ تعالیٰ عنہس۔ عائشہ گژھ بیدار، ژوٚٹ تھٲوٕے تیار سید المرسلین صلی اللہ علیہ وسلم۔ دیندٲری ہسا چھُ امتحان خاندرٕ پتہٕ۔ تُہۍ کِتھ پٔکِو پننٮ۪ن گرِکٮ۪ن سۭتۍ، کورِ مٲلِس سۭتۍ کِتھ پٔکِو، یہِ چھُ دیندٲری امتحان۔ کورِ تہِ تھاوَن یاد۔ میانیو کوریو، ڈٮ۪کہٕ پوٗرٮ۪ر کٔرنیو عالمہٕ چٮ۪ن کورٮ۪ن سان۔ یاد ہسا تھٲیزیو، ییٚمۍ سٕنٛدِس ڈٮ۪کس مڈنایکھ، نیران نیران تھاو یاد۔ بظٲہِر چھُے ثاقب صٲب، بظٲہِر چھُے طفیل صٲب برونٛہہ کنہِ، مگر یاد تھاو، ییٚمۍ سٕنٛدِس ڈٮ۪کس مڈنایکھ، یہِ سردار چھُے تیوٗتاہ عظیٖم، یہِ خاوند چھُے تیوٗتاہ عظیٖم۔ وۄنۍ چھِ چانہِ عبادتٕچ قبوٗلیت مشروٗط، یوٚت تام نہٕ خاوند آسی رٲضۍ۔ یاد تھٲیِن کوٗر یۄس بوزان آسہِ۔ میٲنۍ اکڑِچ کوٗرِ، ژٕ تھاو یاد، خاندر ییٚلہِ کوٚرُتھ، اوٚتتھ تام اوسُے نہٕ یہِ شرط۔ خاندرٕ برونٛٹھ ٲسی تِمے یوت شرائط یِم اسلامن کری پیش۔ خاندرٕ پتہٕ ہُریووُے بیٛاکھ شرط، تیٚلہِ کری نماز قبوٗل پروردگار، تیٚلہِ کری چون رکوع تہٕ سجدٕ قبوٗل پروردگار، تیٚلہِ کری ظہر، عصر، نفل، سنت تہٕ فرض قبوٗل پروردگار۔ ییٚلہِ یہِ طفیل صٲب تھایہِ ہن خۄش، ییٚلہِ ثاقب صٲب تھایہِ ہن رٲضۍ۔ اگرے یِمو خاوندو منٛز کانٛہہ کوٚروٕ ناراض، میٲنۍ کوٗرِ دِگرن چھِ ژور فرض، غیر سنت مؤکدہ چھِ ژور، ژٕ پَر تہٕ غیر سنت مؤکدہ ژور، بیٚیہِ پَر تس فرض ژور۔ اسلام چھُے دپان سلام پھِرِتھ، یہِ سنت تہِ دِمے واپسٕے، یہِ فرض تہِ دِمے واپسٕے، کینٛہہ کرے نہٕ قبوٗل۔ ژٕ چھِیَس واپس ونان، پروردگارا، مےٚ کیازِ نہٕ سنت غیر مؤکدہ قبوٗل، مےٚ کیازِ نہٕ فرض قبوٗل؟ اسلام چھُ دپان، خاوند چھُے ناراض۔ ژٕ چھَکھ اسلامس کُن رجوع کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ اسلام چھُے دپان، ہتے گوٚبرا، ژےٚ اوسُے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، از ونو گیسس پٮ۪ٹھ چھُے بتہٕ سیُن چاے، یپٲرۍ کوٚرُے ثاقب صٲبن طفیل صٲبن آلو، ژےٚ لڑٲوٕتھ عقل، ژےٚ دوٚپُتھ بہٕ کرٕ گۄڈٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُے دپان خاوندن کوٚر آلو، بتہٕ گژھن وٕگرٕ، چاے گژھن کمزور، سیُن گژھن کمزور۔ گوٚبُر میون، خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگرے ژیر لوگُتھ، چانہِ ژیر لاگنہٕ پتہٕ روٗد چون یہِ خاوند ژےٚ گنٹس ناراض، أڑِس گنٹس ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس عرشہِ ناراضگی۔ اگر اتھ حالتس اندر گزرے امتٕچ کانٛہہ میٲنۍ کوٗر، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ پروردگار۔ جنتُک مُشُک تہِ دی نہٕ ذاتِ پاکہِ حضرت اللہ۔ کورٮ۪ن تہٕ نیٚچوٮ۪ن ہٕنٛدِس دیٖنس چھُ امتحان۔ کتہِ نکاح کرنہٕ؟ وۄنۍ کِتھ پٲٹھۍ والن یِم پنٕنۍ حقوٗق تہٕ فرائض نکھٕ؟ کیازِ نکاحس چھِ ترٛےٚ مقصد، یہِ تہِ بوٗزِو۔ فرمووُکھ، تیٚلہِ گژھنو یِم ترٛٮ۪شوَے مقصد تۄہہِ حٲصِل، ییٚلہِ تُہۍ دیٖندار ٲسِو۔ وَمِنْ آیَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانٮ۪ن نِشٲنیَن منٛز چھُ مےٚ کٔر مردس نِشی أمۍ سُنٛد جوڑٕ پٲدٕ۔ کمہِ خٲطرٕ کٔر مےٚ یہِ جوڑٕ عطا؟ ثاقب صٲبس تہٕ طفیل صٲبس۔ کمہِ خٲطرٕ؟ عصمت میٲنۍ کوٗر، عصمت جان تہٕ نصرت جان، یِہُنٛد جوڑٕ، لتسکنوا الیہا۔ یِمن دۄن بٲژن ییٚلہِ اللہ تعالیٰ ہن وۄنۍ پانہٕ وٲنۍ رشتے ازدواجی زندگی عطا کوٚر، وۄنۍ گژھِ یِمن زندگی منٛز میلُن رشتہٕ کرنہٕ پتہٕ مزید سکوٗن۔ واریاہ لڑکہٕ چھِ دپان، بہٕ کرٕ نہٕ نکاح کینٛہہ، واریاہ کورِ چھِ دپان، أسۍ کرو نہٕ نکاح کینٛہہ، کیازِ نکاح پتہٕ چھُ سکوٗنٕے راوان۔ اسلام چھُ دپان، نکاح سۭتی چھُ سکوٗن۔ سکوٗن کتھ منٛز چھُ؟ نکاحس منٛز۔ مگر تتھ نکاحس یتھ دۄشوٕنی طرفن کیٛاہ آسہِ؟ دیندٲری۔ کیٛاہ آسہِ؟ نتہٕ چھِ تِم نکاح تہِ از کٔشیٖرِ منٛز کرنہٕ یِوان، یتھ ہفتہٕ پتے چھُ بگاڑ تہٕ فساد شروع۔ کیازِ؟ تتہِ چھنہٕ دیندٲری آسان، تتہِ چھُ رسم تہٕ رٮ۪واج، تتہِ گژھِ یِہوٚے پیسٹری آسٕنۍ، تتہِ گژھِ یِہوٚے کھٮ۪ن چٮ۪نا۔ گۄڈٕنیُک مقصد، یِمن دۄن بٲژن گژھِ سکوٗن دیُن پروردگار۔ دوٚیِم، وجعل بینکم مودہ، یِمن دۄن بٲژن گژھِ انتہا درجُک محبت کرُن عطا۔ یِم گژھن تیوٗت پانہٕ ؤنۍ محبت کرن وٲلۍ آسٕنۍ۔ مٲلۍ تہِ تھاین یاد، ییٚلہِ نیٚچوِس خانٛدر کوٚرُتھ، یُتھ نہٕ خانٛدرٕ پتہٕ نیٚچوۍ سُنٛد تہٕ نۄشہِ ہُنٛد محبت ژےٚ بامبرایی۔ واریاہ مٲلۍ چھِ بامبران، کیٛاہ سا وَنان، ییٚتہِ پٮ۪ٹھ مےٚ بچس کوٚر نکاح، مۄکلیو کتھا، مۄکلے کتھا۔ سُہ کٔمِس سۭتۍ چھُ؟ ییٚلہِ ژےٚ خانٛدر کوٚرُتھ بچس، امہِ پتہٕ دیٖزِ یِمن محبت سان پنٕنۍ زندگی بسر۔ یِمن کوٗتاہ محبت چھُ پانہٕ ؤنۍ کرُن، کوٗتاہ؟ فرماوان، یِم گژھن پانہٕ ؤنۍ منٛزٕ پارکہِ منٛز گِنٛدن وٲلۍ آسٕنۍ، یِم گژھن أکِس اکھ اسناون وٲلۍ آسٕنۍ، یِم گژھن أکِس اکھ گِنٛدناون وٲلۍ آسٕنۍ۔ مول موج گژھِ خۄش گژھُن، ییٚلہِ چون بچہٕ تہٕ چٲنۍ بچی۔ مےٚ چھُ نۄش گژھان تھوڑا مُشکِل، وۄنۍ چھُ ییٚتہِ کٲشُر ماحول، وننہٕ چھُ یِوان، یۄس یہِ نۄش چھِ تہٕ بیٚیہِ چون نیٚچوٗ چھُ، یِم گژھن پانہٕ ؤنۍ آسٕنۍ ہش پہر، ہش پہر گژھن یِم پانہٕ ؤنۍ اسنُک تہٕ گِنٛدنُک کردار پیش۔ یِہنٛز زندگی منٛز گژھِ نہٕ اختلاف تہٕ بگاڑ نظرِ یُن۔ یہِ چھُ دوٚیِم مقصد۔ ترٛیٚیِم، والرحمہ، یِمن گژھِ اللہ تعالیٰ سٕنٛز رحمت تہٕ بیٚیہِ گژھٮ۪کھ پانہٕ ؤنۍ آسٕنۍ میوٗچوَل انڈرسٹینڈنگ۔ یِم گژھن نہٕ پانہٕ ؤنۍ کنٹروورسی ہٕنٛدۍ شِکار گژھٕنۍ۔ یِمن گژھِ پانہٕ ؤنۍ آسُن کُس رِشتہٕ۔ اوے ٲسِو تُہۍ راتھ تام بوزان، یِم لڑکہٕ ٲسۍ ونان، یہِ گوٚو پارٹنر، پتہٕ ٲسۍ ونان لایف پارٹنر۔ نہ چھِ از پارٹنر ونان، نہ چھِ لایف پارٹنر ونان، از چھِ ونان انٹلیکچوئل پارٹنر۔ از کیٛاہ چھِ ونان؟ Intellectual partner. یِم زٕ بٲژ گژھن آسٕنۍ پانہٕ ؤنۍ انٹلیکچوئل پارٹنر، یعنی یِم گژھن نہٕ اتھ رشتس کُنہِ قٕسمُک فتنہٕ تہٕ بگاڑ تُلن وٲلۍ آسٕنۍ۔ یِم گژھن أنٛدرٕ کنے، اگر گژھِ تہِ کُنہِ ساتہٕ بتقاضۂ بشر، یِم گژھن أنٛدرٕ کنے پننِس کمرس منٛز پنُن مسلہٕ حل کرن وٲلۍ۔ لڑکی گژھِ نہٕ فوراً مٲلِس فون کرن واجِنۍ آسٕنۍ، لڑکہٕ گژھِ نہٕ فوراً پننِس مٲلِس ونن وول آسُن، مےٚ کتہِ کوٚروٕ نکاح؟ ہیٚکہِ کُنہِ ساتہٕ ڈِفرنس آف اوپینین گٔژھِتھ، مگر انٹلیکچوئل پارٹنر چھِ پنُن معاملہٕ کران پننِس کمرس منٛز حل۔ یِم چھِنہٕ برسرِ بازار تراوان، یِم چھِنہٕ دۄن خاندانن دِوان بگاڑ تہٕ فساد تُلِتھ۔ أسۍ تھاوو اُمید قوی، یِم ترٛٮ۪شوَے انشاءاللہ خاندان چھِ دیندار، سیٖر تہِ دیندار، دٔپِو ویٖر تہِ دیندار، نہ حظ یہِ تہِ ؤنِو، ویٖر تہِ دیندار، ویجبیور تہِ دیندار، مل اکڑ تہِ دیندار۔ ییٚلہِ أسۍ مُسلمان چھِ، أسۍ چھِ دیندارٕے سٲری، الحمدللہ، أسۍ چھِ دیندارٕے سٲری۔ تہٕ دیٖنس کٔرنِو رٲچھ تۄہہِ تہِ تہٕ مےٚ تہِ پروردگار، پوشنٲنِو یہِ محبت پروردگار، کٔرنِو امیُک خیر تہٕ بقا ہمیشہِ عطا پروردگار، رٔچھنِو آفات و بلیاتو نِش پروردگار، أنِن تُہنٛدِ مَرِ نیک اولاد پروردگار، کٔرنِو اللہ تعالیٰ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، کٔرنِو امن و شانتی عطا، کٔرنِو سکوٗن زندگی عطا، کٔرنِو خۄشحال زندگی عطا، اسوٕنۍ زندگی عطا۔ یتھ علاقس منٛز چھِ میٲنۍ اکثر بِہی خواہ، یِم زن مےٚ سۭتۍ للہ تہٕ فی اللہ چھِ محبت کران، یِم کُنہِ ساتہٕ مےٚ تحفتن تہِ واریاہ کینٛہہ دِوان، دپان، یہِ حظ گوٚو سانہِ طرفہٕ بوٗٹھ، کُنہِ ساتہٕ قمیٖض یزار، کُنہِ ساتہٕ رۄپیہِ 10، ہتا سانہِ بدل تراو از تیٖل۔ یِم چھِ مےٚ واریاہ خٲر خواہ۔ تِہُنٛد ناو ونُن چھُنہٕ میانہِ خٲطرٕ ییٚتھس مُنٲسِب کینٛہہ۔ البتہ سارنٕے ہٕنٛدِس حقس منٛز کر دعا، هل جزاء الإحسان إلا الإحسان۔ یِم دیندار زٲنِتھ تہٕ دیٖنس اکھ خٲدِم آسنہٕ کِس صوٗرتس اندر مےٚ سۭتۍ محبت کران، کٔرِن اسہِ دۄشوٕنی سۭتۍ محبت پروردگار۔ کٔرنو اللہ تعالیٰ امیُک نعم البدل عطا دنیا و آخرتس اندر۔ کٔرنو اللہ تعالیٰ ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ یہِ مسجد تہٕ باقٕے مسجد آباد تھاون والٮ۪ن ہٕنٛدۍ گرٕ تھٲیِن آباد۔ ہٲینو تُہۍ کورٮ۪ن ہُنٛد بہار، نیٚچوٮ۪ن ہُنٛد بہار۔ ییٚمہِ علاقہٕ کٮ۪ن تمام بیمارن کٔرِن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ علاقہٕ کٮ۪ن بے اولادن کٔرِن اولاد صالح عطا۔ اللہ تعالیٰ کٔرِن اولاد والٮ۪ن اولادن ہُنٛد بہار عطا۔ یِمن ترٛٮ۪شوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ کٔرنکھ مرحوم و مغفور۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان کٔرنو اللہ تعالیٰ بے روزگار ٲسِتھ وُسعت روزی عطا۔ نرِ مزوٗر چھُو اکثر، کٔرنو کاروبارس برکت، کٔرنو تجارتس برکت، کٔرنو پننے ڈیرٕ سیر پروردگار۔ مہ تھٲینو پانس بغٲر کٲنٛسہِ ہُنٛد محتاج، تھٲینو ہمیشہِ دِنہٕ والٮ۪ن منٛز پروردگار، تھٲینو سخاوت کرن والٮ۪ن منٛز پروردگار، تھٲینو فیاض لُکن منٛز پروردگار، کٔرنو قدمے قدمس پٮ۪ٹھ پنُن معاونت پروردگار، پنٕنۍ تائید و نصرت پروردگار، کٔرنو اللہ تعالیٰ عزت و وقار عطا، کٔرنو اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی عطا۔ عالم اسلامس سان، عالم دنیاہس سان، سارنٕے مسلمانن سان، لۄکٹٮ۪ن بڑٮ۪ن سان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ زِٹھ بچی کۄس اکھ چھِ؟ نصرت چھِ۔ گزٲرِش کرو والد گرامی یِم ولی محترم۔